اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس چھُ فٔسٹ سیکنڈ، سبجیکٹ چھُ تۄہہِ پتہ، یہِ چھُ کشمیٖری۔ ڈیٹ کیٛاہ سا چھُ گوٚبرو پگاہ؟ آز 12/7/2020۔ ٹاپک ستن دۄہن ہٕنٛدۍ ناو۔ تۄہہِ گژھنو گۄڈٕ ذہنس منٛز آسٕنۍ۔ انشاءاللہ کٔرِو تُہۍ یاد پتہٕ۔ خۄدا تھٲینو وارٕ کار، مگر مےٚ کُن تھٲیزیو پوٗرٕ پٲٹھۍ خیال۔ ستن دۄہن ہُنٛد چھُ اکھ ہفتہٕ۔ ہفتہٕ چھُ گژھان آتھوارِ سے لے کر آتھوارِ تامَتھ شروع، گوٚو ہفتہٕ۔ یعنی آتھوارِ پٮ۪ٹھ بَٹوارِ تامَتھ، گوٚو نا ہفتہٕ۔ تہٕ پرٛٮ۪تھ دۄہَس چھُ پَنُن پَنُن ناو، یعنی الگ الگ ناو۔ سمجھ چھوا یِوان میانیو گوٚبرو؟ تُہۍ تھٲیِو پوٗرٕ ذہنَس منٛز، بیٚیہِ چھُنہٕ تیوٗت معاملہٕ، یہِ چھُ سہل، مگر گَرِ گژھِ اَتھ پوٗرٕ پٲٹھۍ نظر دِنۍ ہٮ۪سہٕ سان۔ تہٕ أتی گژھِ بیٚیہِ پنٛنہِ کاپی پٮ۪ٹھ لیکھُن۔ صاف صاف گژھِ، صاف صاف گژھِ گوٚبُر میانیو لیکھُن۔ کاپی پننہِ پٮ۪ٹھ گژھِ لیکھُن، بیٚیہِ گژھِ گرِ کرُن یاد۔ ستن دۄہن ہٕنٛدۍ ناو زن ونیو تۄہہِ کانٛہہ، تُہۍ ؤنِو یِم وقتہٕ یاد آسیو اصٕل پٲٹھۍ۔ تہٕ لہذا گۄڈٕنِچ وار چھِ ژٔنٛدٕروار، اَمہِ پتہٕ چھُ گوٚبرو بوموار، اَمہِ پتہٕ چھُ بودوار، اَمہِ پتہٕ چھُ برٛیسوار، اَمہِ پتہٕ چھُ جمعہ، اَمہِ پتہٕ چھُ بٹوار۔ بٹوارِ پتہٕ کیٛاہ چھُ گوٚبرو؟ آتھوار۔ صاف صاف لیکھِو، پوٗرٕ پٲٹھۍ تھٲیِو ذہنس منٛز ستن دۄہن ہٕنٛدۍ ناو۔ ستن دۄہن ہُنٛد چھُ اکھ ہفتہٕ، پرٛٮ۪تھ دۄہس چھُ پنُن پنُن ناو۔ ژٔنٛدٕروار، بوموار، بودوار، برٛیسوار، جمعہ، بٹوار، آتھوار۔ یہِ چھُ یِہُنٛد یِتھ پٲٹھۍ تہِ یاد آسان، مگر لیکھُن گژھِ یہِ تگُن۔ سمجھ چھوا یِوان؟ خۄدا کٔرِنو کامیاب۔